حال حالات حاضرہ یم اسہ پتمس خطبس مز تہ اور یت ہفتس مز تہ وچھو تہ کہ یس زن اخ بوڑ بار ونکس سختی یس ونکس اس وچھان چھ تمن مظلومن پٹھ ظلم گسان دنیا چھ وچھان مگر خاموش چھ دنیک حاکمران دنیک لوک دنیچ سیاست صرف امہ خاطر یہ کہ پنس مفاد گوس نہ اثر پیون لہذا تم ونکس خاموش مگر یہ ساری کھت بوڑ اک امتحان ونکس پور دنیا مز اگرچہ ونو صرف فلسطین چن اک خط فلسطین چن اک زمین فلسطین چن صرف محدود لک بلکہ یت فلسطین واریہ تو لہذا اس پز ہمیشہ مظلومن مددگار روز اگر پتم لٹ عرض کور اس ہکو نہ بڑ بڑ اجتماع کرت اس ہکو نہ ریلی کڑت اس ہکو نہ نہار دت مگر حد عقل اس گس پن گامن مز پن گرن مز حد عقل اک دعا یا مجلس کریں یت پٹ اس من مظلومن دل سے خدا اس زار پار کرو اور خدا ون عالم چھ پان فرماوا ادعونی استجب لکم دعا اچ مجلس کرو مدد ونکس واریہ تھی وچو دنیا مز ایران گڈنکس صفے اول اردن خود امریکہ مز لک ہمو زن پروٹسٹ کور نہ کہ تم مسلمان تت تم مثلا اہل سنت تت تم اہل تشیع نہ بلکہ ہمن زن اندر انسانیت ہیومینٹی چک الحمد للہ تمو تج آواز تم ونکس جائے جائے پیغام دیوان پر امن پہ ونکس پیغام دیوان نسا یہ ظلم گوس نہ گھن کہین تہو شاید وچم آز برو شاید اخ زری یم سات یہ مز اخ خبر کم پارٹی مور سہ پہ اس تم سن مول دیوان فریاد ہے شہر کیو ہے آزا مورک مے بچہ تہس تہ وائر کیا تھی بٹھو خاموش آز ہیکن فلسطینک شر ونت اچھا تیار مرن خاطر اچھا کہین غم اگر مگر اس افسوس تہ پہ یمن تمام سورس آسنے کے باوجود کرو نو تہ کہ کہین حد عقل صرف اگر ونکس مسلمان کنٹری کہین ہیکن مثلا تمن چھ ویپن تہ ضرورت تمن چھ غذا تہ مہ دیو مگر حد عقل اگر ونکس اسلامی ممالک یمن دون خبیسن امس شیطان بزرگس تو ام سندس ولد و زنا فرزندس یمن صرف بائیکاٹ کرن یمو دیو جاویو پٹھ پن سفیر انہن واپس یین سفیر کڑہن نبر باقی اس کہین کرو حد عقل یہ اخ پروٹسٹ ہیکن کر یا عوام گسا پر امن پٹھ پتہ بہیا یمن سفارتن نش کرہ پروٹسٹ نسا اچھن یم قبول یتس کالس نہ یم مظلوم رہا کرو یتس کالس یمن مظلومن یہ ظلم تلو اتھے پٹھ پرت کس ذمہ داری ونکس کھا چھن بہ دپ بہ کیا کر کشیر مز نہ مے کور اوتر تہ عرض ژے اگر قلم چھ ژے اگر سوشل میڈیا چھ ژے اگر آواز چھ ژے اگر دعا چھ حد عقل ونکس تمن مظلوم کیاز یہ ظلم روز نہ بلاخر وند آو رت کول چھ ضروری یوان کیاز ظلم روز مگر روز سوئی یم امہ سات کہلت کر یم نہ امہ سات مدد کور یہ روز ہمیشہ تاریخس مز درج دم کورم عرض کہ اس نا ہیکو نو ونکس کہین کر مے کور پتمس خطبس مز عرض اگر اس وچھو اس ترو نظر دت پنہ وادی پٹھ اس تین خود تہ مظلوم من کات دیوان کرن مگر حد عقل بائیکاٹ کرو تمن چیزن یم فائدہ واتناوان یمن اخ امس شیطان بزرگس بی ام سندس ولد و زنا فرزندس پہ کیاز رہبر معظمن فرمو پتم لٹہ دون مے دو یمن پنچہن ورین اندر اندر ہسا گھہ اسرائیل نابود مگر مے چھن پتہ یمن چھ پانس یہ جلدی دفع گھنچ لہذا اس ونکس بائیکاٹ کرو تم چیز مہ دیو بچن مہ دیو پنس عیالس اس وچان نا برینڈڈ گھہ آسن نا برینڈڈ لاگ ث مگر یہ برینڈڈ یہ بنہ میزائل یہ بنہ گول یہ بنہ ہتھیار اس ہمس مظلومس ہمس ماج اولاد نی کچھ مز اس پہ بائیکاٹ کرن تم آج چھ ٹھانڈ آج میڈیا پہ سالم کمن کمن چیزن ونکس بائیکاٹ کر
حج عقل ہیکو نہ یہ کر بہ ہیک نہ پنس خاندرس مز پنہ مجلس مز پنس گرس مز گس نہ بہم پروڈکٹس ان یمو ست امس وقت کس ظالمس امس یت رہبر معظمن فرمو یہ قدس سرطان یہ کینسر اخ کینسرس گس زیادہ تقویت نہ تم پروڈکٹس کرو اس بائیکاٹ اگر مثلا کنس اون اس دپن نہ ثقاس ہکوئی نہیں کرت کیا مے تم مظلوم تم بچے تم جوان تم ماجی تم کور تم مل ونکس اچھن تال تریم